اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ٹاٹھو بچو کلاس 7 سبجیکٹ چھ کشمیری ٹاپک چھ لداخ پیٹھ چیت آج چھ امکوی اس لاسٹ کوشچن کرن سوال نمبر 5 کشیر نیبر روزن والس پنس کنس کشرس دوستس رشتہ دارس یا ہمسایس لکھو کشر پاٹھ چیٹھ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ کٔشیٖر نٮ۪بَر روزَن وٲلِس ییٚتہِ پنٛنِس کٲنٛسہِ کٲشرِس دوستَس رِشتہٕ دارَس یا ہَمسایَس لیٚکھِو کٲشِر پٲٹھۍ چِٹھۍ جواب بانڈی مال ہنٛدوور 1 اپریل زٕ ساس وُہ میٛانہِ ٹاٹھِ یار میون ٹوٹھ یار آداب اُمید چھَم زِ وارٕ کار آسکھ بہٕ تہِ چھُس خۄش آز کَل چھُ کٔشیٖرِ منٛز موسِم خۄشگوار پرٛٮ۪تھ طرفہٕ چھُ سبزار سٲلَن تہٕ چھُ جوک در جوک یِوان کٔشیٖرِ نٮ۪بر چھُ موسِم سخ گرم تُہۍ أنۍتو جلدی کٔشیٖرِ واپَس تشریٖف أسۍ کَرو کینٛژھن جان سیاحتَن جایَن ہُنٛد سٲل مےٚ روزِ چانہِ اِنُک اِنتِظار چون ٹوٹھ یار اَسہِ کلاسَس منٛز واریاہ مےٚ لیوٚکھ أکۍ سُنٛد ناو عادِل شُکریہ